السلام علیکم، خۄش آمدید چھَسو تۄہہِ سارنٕے کران میٲنِس یَتھ نٔیِس ویٖڈیوَس منٛز۔ اُمید چھَس کران تُہۍ سٲری ٲسِو ٹھیٖک۔ آز بناوو أسۍ رازما دال۔ یہِ رازما دال بناوو أسۍ بالکل گَرِکِس طریٖقَس منٛز، یَتھ منٛز أسۍ واریاہَن کَمَن مصالَن ہُنٛد استعمال کرو۔ اَسہِ چھِ یِہٕے رازما نِمژٕ، یِم چھِ اَسہِ سفید تہٕ وۄزجہِ رازما رَلہٕ مِلہٕ نِمژٕ۔ ساروی کھۄتہٕ گۄڈٕ چھَلو أسۍ یِم رازما صاف پٲٹھۍ۔ یَپٲرۍ چھُ اَسہِ پریشر کُکرَس منٛز آب نیُمُت۔ ییٚلہِ یہِ تھوڑا گرم گژھِ، اَتھ منٛز کَرو أسۍ رُہَن پھٔلۍ پانٛژھ شےٚ، ثوبوٗتھ مرژٕوانٛگَن زٕ ژور، بیٚیہِ کَرو یِم رازما تہِ ایڈ۔ وۄنۍ کَرو أسۍ اَتھ لِڈ بنٛد، یوٚتام اَتھ پانٛژھ شےٚ سیٖٹی لَگن تہٕ رازما گژھن 90% تیار گژھنہِ۔ پانٛژھ شےٚ سیٖٹی دِنہٕ پَتہٕ تُہۍ ہیٚکِو وٕچھِتھ، یِم رازما چھِ 90% تام تیار گٔمژٕ۔ وۄنۍ نِمو أسۍ أکِس کڑایہِ منٛز تیٖل، اَتھ منٛز کَرو أسۍ یِہٕے گَنٛڈٕ اَکھ زٕ ایڈ، یِم کَرہوکھ أسۍ فرٛاے۔ گَنٛڈٕ ییٚلہِ برٛاوُن گژھن، اَتھ منٛز کَرو أسۍ رازما پھٔلۍ ایڈ، یِم کَرو أسۍ یِہٕے پھیٲنِتھ ایڈ۔ 2-3 مِنَٹ گٔژھِتھ کَرو أسۍ اَتھ منٛز مصالہٕ ایڈ۔ یہِ ہٮ۪تھ کَرو أسۍ نوٗن، لیٚدٕر، مرژٕوانٛگَن، وَرِ رَس أڑ تہِ۔ بیٚیہِ کَرو أسۍ یہِ حظ رُہَن پیسٹ ایڈ۔ دِمہوس بیٚیہِ 5-6 مِنٹَن تٔلیُن اَصٕل پٲٹھۍ۔ 5-6 مِنَٹ گٔژھِتھ تھاوو أسۍ یہِ سایڈَس۔ وۄنۍ تھاوو أسۍ اَتھ پٮ۪ٹھ رازماہَن ہُنٛد رَس، یُس اَسہِ یِمَن رَننہٕ باپَتھ استعمال اوس کوٚرمُت۔ کَرہوکھ أسۍ یِم رازما پھٔلۍ أتھۍ منٛز ایڈ۔ ایڈ کٔرِتھ کَرو أسۍ یہِ ہٮ۪تھ اَتھ بیٚیہِ لِڈ بنٛد، یوٚتام اَتھ بیٚیہِ اَکھ زٕ سیٖٹی لَگن۔ اَکھ زٕ سیٖٹی لٔگِتھ تُہۍ ہیٚکِو وٕچھِتھ، سٲنۍ رازما دال چھِ بالکل تیار۔ یہِ چھُ وۄنۍ بالکل ریڈی سٔرو کرنہٕ خٲطرٕ۔ مےٚ چھِ اُمید تۄہہِ آسِوٕ میٲنۍ أزِچ یہِ ریسِپی پسنٛد آمٕژ۔ اگرے تۄہہِ میون ویٖڈیو پسنٛد آو، ویٖڈیو کٔرۍزیو لایک، شِیر، کومٮ۪نٛٹ، بیٚیہِ کٔرۍزیو میٲنۍ چینل تہِ سبسکرایب۔ شُکریہ۔